مسجدِ اقصیٰ چھُ قبلہ اول چھُ، یتھ منٛز محمد مصطفیٰ صلی اللہ علیہ وسلم یوکُن رویہِ نازنیٖن کٔرِتھ نماز ٲسۍ پران۔ اور ییٚتہِ پٮ۪ٹھ تِمو معراج شروع کوٚر، تٔتھۍ چھِ ونان بیت المقدس۔ سُے بیت المقدس آسہِ صہیونین تہٕ یہودین ہٕنٛدِس قبضس منٛز۔ یہِ کرو نہٕ أسۍ برداشت۔ یہِ چھِ آزاد کرو، آزاد کرو۔ آزاد۔ زندہ ہے، زندہ ہے، زندہ ہے، زندہ ہے۔ یا علی، یا علی، یا علی، علی۔ مارا یا مر جاؤ۔ 1.25 لاکھ نعرہ حیدری۔ یا علی۔ حیدری۔ یا علی۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ، اسرائیل۔ اسرائیل کا جو یار ہے۔ غدار ہے، غدار ہے۔ لبیک یا رسول۔ مصطفیٰ۔ نظام مصطفیٰ۔ امریکہ، اسرائیل، امریکہ۔ اسرائیل مردہ باد۔ مردہ باد، مردہ باد۔ اسرائیل مردہ باد۔ مولا علی، مولا علی۔ مولا علی، مولا علی۔ لا الہ الا اللہ۔ لا الہ الا اللہ۔ امریکہ۔ اللہ اکبر۔ خامنہ ای رہبر۔ امریکہ مردہ باد۔ یتھ جایہِ مظلوم چھُ حض، مظلوم چھُ بحرینس منٛز تہِ، مظلوم چھُ یمنس منٛز تہِ، مظلوم چھُ باقٕے مُلکن۔ أسۍ چھِ تٔمِس مظلومس سٕنٛدِ خٲطرٕ احتجاج کران تاکہ أمِس مظلومس میلہِ مدد اور یُس زن ظلم چھُ سُہ گژھِ نابود۔ ایک نعرہ خاص ہے۔ عباس ہے، عباس ہے۔ ایک نعرہ خاص ہے۔ عباس ہے، عباس ہے۔ ٹوٹے دلوں کی آس ہے۔ عباس ہے، عباس ہے۔ اگر، اکھ سیکنڈ۔ ہم تمہارے ساتھ ہیں۔ ہم تمہارے ساتھ ہیں۔ خامنہ ای رہبر۔ اگر نہٕ اسہِ اتھ کٕہٕنۍ تہِ ساتھ دی، توجہ چھُس یژھان حض، اگر نہٕ اسہِ کٕہٕنۍ تہِ اتھ ساتھ دی، مگر اسہِ چھُ صرف اکھ دعا ضروٗرت۔ سُہ کُس دعا چھُ؟ سُہ گوٚو استغاثہ حضرت عباس علیہ السلام۔ اللہ۔